رۄبن فرمو، من عمل الشیطان، یہِ نشہٕ کرُن چھُ، یہِ چھُ شیطان سٕنٛز عمل، یہِ چھُ شیطان سٕنٛز عمل۔ شیطان سٕنٛز عمل، یتھ أسۍ ونو، عثمان غنی رضی اللہ تعالیٰ عنہ تہِ فرمووُکھ، شراب چیوٚن چھُ خبیث کامٮ۪ن ہٕنٛز موج، ام الخبائث، ام الخبائث۔ اوے چھُ أکِس واقعس اندر، گرچہ اتھ اہلِ علمو لیوٚکھ یہِ چھُ حسن، یا اڑیو محدثینو کوٚر امہِ کِس سندس پٮ۪ٹھ کلام، مگر اگر تُہۍ معاشرس منٛز نظر ترٲیِو، حقیقت لٔبِو تُہۍ برحق یِہوٚے۔ ییٚلہِ أکِس زاہد نیک شخصس اکھ بدکار خاتوٗن پتہٕ لٔج، دوٚپُن، یہِ نیک شخص تھاوَن نہٕ بہٕ وۄنۍ نیک، أمِس کرٕ بہٕ سُہ حملہٕ، أمِس چھِ یہِ خاتوٗن ورگلاونٕچ کوٗشش کران۔ مےٚ چھُ وعليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أحمدك ربي وأستهديك وأستعينك وأستغفرك وأسترضيك. سبحانك، سبحانك، قلت وقول الحق. أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. وأشهد أن لا إله إلا الله وحده لا شريك له، إله الأولين والآخرين، أنعم علينا بنعمة البنات والبنين، وأشهد أن محمدا عبد الله ورسوله، الصادق الوعد الأمين، المبعوث رحمة للعالمين، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين يا رب العالمين. ربنا تقبل منا إنك أنت السميع العليم. آغاز و ابتداہس اندر چھُ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ یتھ عظیم الشان کانفرنسہِ اندر پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن کائنات کِس برگزیدٕ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام، یہِ دینِ مبین واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اسہِ سارنٕے ہُنٛد خالق، مالک چھُ برحق حضرت اللہ جل شانہ جل ذکرہ، ییٚمۍ رب ذوالجلالن أسۍ مختلف نعمتو سۭتۍ مالا مال کٔرۍ، ییٚمۍ رب ذوالجلالن اسہِ شریعت اسلامی ہٕچ یہِ پاکیزہ تعلیٖم دِژ، ییٚمہِ تعلیٖم ہٕنٛدِ ذٔریعہٕ، یِمو علوٗمن ہٕنٛدِ ذٔریعہٕ اسہِ چھُ رۄبِ ذوالجلال تربیت کران کہِ أسۍ کِتھ پٲٹھۍ گُزارو پنٕنۍ زندگی۔ زندگی گُزارنُک سلیٖقہٕ تہِ چھُ ہیٚچھناوان شریعت اسلامیہ۔ جنتٕچ وتھ تہِ چھُ ہاوان یہِ شریعت اسلامیہ۔ ایٖمانس کِتھ پٲٹھۍ کرو أسۍ حفاظت، امِچ تعلیٖم تہِ چھُ اسہِ دِوان قرآن و حدیث۔ أسۍ کِتھ پٲٹھۍ گژھو پننِس معاشرس اندر اصلٲحی صوٗرت قٲیِم کرنس اندر کامیاب، امِچ تعلیٖم تہِ چھُ دِوان اسہِ یِہوٚے قرآن و حدیث۔ سامعیٖن محترم، یتھ عنوانس پٮ۪ٹھ مےٚ گفتگو کرنُک حُکم چھُ آمُت، سُہ چھُ نشہ خوری، بیٚیہِ معاشرس اندر امِکۍ بُرٕ مُضِر اثرات۔ امہِ حوالہٕ یہِ تہِ کتاب و سنتس اندر آسہِ اور یہِ تہِ سٲنِس معاشرس تہٕ سماجس اندر یِم امہِ ذٔریعہٕ وٕنکیٚنس بُرٲیی گژھان چھِ، کینٛہہ بُنیٲدی نُکات کرٕ بہٕ ذِکِر کرنٕچ کوٗشِش۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے بوزنہٕ پتہٕ عمل کرنُک توفیٖق۔ نشس متعلق ییٚمہِ ساتہٕ أسۍ زاننٕچ کوٗشِش کرو، نشہٕ چھُ برٛونٛہمہِ زمانہٕ پٮ۪ٹھ روٗدمُت پکان۔ گۄڈٕنِکٮ۪ن ادوارن اندر تہِ اوس انسان اتھ نشہ خوری منٛز مبتلا آسان، بلکہِ انسان اوس یہِ نشہٕ حٲصِل کرنہٕ خٲطرٕ برٛونٛہمِس دورس منٛز زیادٕ پہم استعمال امہِ شرابُک کران۔ آز چھُ مختلف شکلہٕ تہٕ صوٗرت۔ آز چھُنہٕ شرابس تہِ تیوٗت نشہٕ کینٛہہ، یوٗتاہ باقین مخدراتن اندر چھُ نشہٕ، یوٗتاہ باقین نشہ آور چیٖزن منٛز چھُ اسہِ نظرِ گژھان۔ گۄڈٕ اوس شراب، امہِ پتن یُتھُے دور تھوڑا برونٛٹھ پہم پوٚک، پتہٕ آو حشیٖش، امہِ پتن گٔے یِم مختلف صوٗرتن اندر تبدیٖل۔ سٲنِس یتھ دورس اندر چھُ نشہٕ، امِچ مختلف صوٗرت، امِچ مختلف شکلہٕ دۄہ کھۄتہٕ دۄہ زیادٕ بڑان۔ وجہ چھُ یہِ، برٛونٛہمِس دورس اندر روٗدۍ تِم أکسٕے چیٖزس پٮ۪ٹھ، سُہ اوس شراب، تِکیازِ تِم ٲسۍ پننٮ۪ن زِٹھٮ۪ن ماتحت۔ تِمن اوس زِٹھٮ۪ن ہُنٛد خیال۔ اسلام برونٛٹھ عیٖسٲیتُک دور، عیٖسٲیت برونٛٹھ یہوٗدیتُک دور، پرٛٮ۪تھ کُنہِ دورس اندر اوس تمہِ وقتہٕ کٮ۪ن روزن والٮ۪ن پننہِ امہِ دیٖنُک دباو، سماجُک دباو، بُزرگن ہُنٛد دباو، زِٹھٮ۪ن ہُنٛد دباو، ییٚمہِ کہِ وجہ سۭتۍ أمۍ شرابن کلہٕ کوٚڑ نہٕ زیادٕ کینٛہہ۔ مگر یتھ پُرفتن دورس اندر چھِ أسۍ وٕچھان، یہِ دور چھُ انسان سمجھان، یہِ چھُ آزٲدی ہُنٛد دور۔ انسانس چھُ پانے کرُن، پرژھن وول چھُنہٕ کانٛہہ۔ اگر انسان پنُن پان چھُ آزاد سمجھان، شخصی آزٲدی چھُ سمجھان، یہِ چھُ دورِ حاضرس منٛز بوٚڑ اکھ مسلہٕ تہٕ چیلنج۔ اور آزٲدی ہُنٛد مطلب چھِ یِم یی سمجھان، میانہِ ذٔریعہٕ، میانہِ ذاتہٕ کہِ ذٔریعہٕ، میانہِ شخصیت کہِ ذٔریعہٕ گژھِ نہٕ بیٚیِس نۄقصان واتُن کینٛہہ۔ یہِ چھُ انسانن سمجھمُت، یہِ چھِ آزٲدی کہِ بہٕ گوٚژھُس نہٕ بیٚیِس دیُن تکلیف کینٛہہ۔ پتہٕ یہِ مےٚ خۄش گژھِ زندگی اندر کرُن، تتھ ہیٚکہِ نہٕ مےٚ کانٛہہ شخص ؤنِتھ، "ژٕ چھُکھ یہِ غلط کران، ژٕ چھُکھ یہِ ناجٲیز کران، ژٕ چھُکھ یہِ حرام کران۔" تِکیازِ أمِس چھُ آزٲدی ہُنٛد تصور ذہنس اندر یی کہِ مےٚ گوٚژھ نہٕ میانہِ ذٔریعہٕ بیٚیِس واتُن تکلیف۔ مگر اسلام چھُ اسہِ رہنمٲیی کران۔ یہِ نوٚو زمانہٕ روٗد امہِ آزٲدی ہُنٛد پُجٲرۍ۔ یہِ روٗد اتھ آزٲدی پتہٕ پتہٕ، ییٖتِس کالس أمۍ سُنٛد ایمان تہِ کوٚر اللہ تعالیٰ ہن ختم، ییٖتِس کالس أمۍ سٕنٛدِ وجوٗد منٛز اسلام تہِ درٛاو، ییٖتِس کالس أمۍ سٕنٛدِ گرٕ منٛز دیٖن تہِ درٛاو، ییٖتِس کالس أمۍ سٕنٛدِ سماج منٛز، أمۍ سٕنٛدِ معاشرٕ منٛز یہِ سورُے دیٖن گوٚو ختم۔ تِکیٛازِ انسان چھُ یی سمجھان، مجھے پوچھنے والا کوئی نہیں، میانہِ ذٔریعہٕ گژھِ نہٕ بیٚیِس واتُن تکلیف کینٛہہ، پتہٕ یہِ مےٚ پننہِ زندگی منٛز خۄش گژھِ، تتھ چھُ مےٚ شریعت دِوان اجازت۔ آدمی، یُس شخص آسہِ، یُس مرد آسہِ، یُس مستورات آسہِ، سُہ گژھِ نہٕ پنُن پان خود مختار سمجھُن کینٛہہ۔ سُہ گژھِ نہٕ پنُن پان مذہبی پابندیو نِش آزاد سمجھُن کینٛہہ۔ اسہِ ییٚمہِ ساتن اسلام قبول کوٚر، اسہِ ییٚمہِ ساتن کلمہٕ پوٚر، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کلمہٕ پرنہٕ پتن چھُنہٕ کانٛہہ مسلمان آزاد، بلکہ أسۍ چھِ اسلام کِس دٲیرس اندر گرفتار۔ یُس اسلام کہِ امہِ دٲیرٕ منٛز نٮ۪بر درٛاو، یُس اسلام کیو حدوٗدو منٛز نٮ۪بر درٛاو، شاید چھُنہٕ تِم پننِس اتھ کلمس سۭتۍ انصاف کوٚرمُت کینٛہہ۔ لہذا پنُن پان خود مختار سمجھُن، پنُن پان مذہبی پابندیو نِش آزاد سمجھُن، سماجی پابندیو نِش آزاد سمجھُن، بلکہ یِم اسہِ پنٕنۍ سماجی اقدار، سوشل ویلیوز، اسہِ چھِنہٕ تمِچ تہِ قدر کینٛہہ۔ اور سماجس اندر ییٚلہِ کانٛہہ یُتھ ہیوٗ شخص آسہِ، یُس پننِس پانس آسہِ ونان، بہٕ چھُس آزاد، مےٚ ہیٚکہِ نہٕ کانٛہہ کُنہِ چیٖزس متعلق قدغن کٔرِتھ، اصل غلٲمی ہٕنٛز زندگی چھِ أمِس تتی پٮ۪ٹھ سٹارٹ گژھان۔ اصل غلٲمی ہٕنٛز زندگی چھِ اتی پٮ۪ٹھ سٹارٹ گژھان، ییٚلہِ مسلم نوجوان، ییٚلہِ مسلم معاشرس اندر خواتین پنُن پان آزاد سمجھن، خود مختار سمجھن، کٲنٛسہِ ہُنٛد دباو نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛز قدغن نہٕ کینٛہہ، کٲنٛسہِ ہٕنٛز پوٗچھ تاچھ نہٕ کینٛہہ۔ اصل چھُ یہِ امے وقتہٕ پٮ۪ٹھ غلام بنان۔ اللہ تبارک و تعالیٰ سٕنٛز بندگی اوس اسہِ باقین لوٗکن ہٕنٛدِ بندگی منٛز کڑان۔ رۄب سٕنٛز بندگی چھِ اسہِ مخلوٗقن ہٕنٛزِ بندگی منٛز کڑان۔ مگر ییٚلہِ وۄنۍ أسۍ امہِ بندگی منٛزے نٮ۪بر درٛاے، رۄب سُنٛد قانوٗن چھِنہٕ أسۍ اختیار کرنہٕ خٲطرٕ تیار، رۄب سُنٛد حُکم چھِنہٕ أسۍ وجوٗدس اندر اننہٕ خٲطرٕ تیار۔ اصل چھُ یہِ امے وقتہٕ پٮ۪ٹھ پنُن غلام پنُن پان بناوان۔ اوے چھُ شاعر ونان، دپان، وہ ایک سجدہ جسے تو گراں سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ اللہ تبارک و تعالیٰ سٕنٛز بندگی منٛز ییٚلہِ انسان نٮ۪بر درٛاو، یِہوٚے چھُ پتہٕ غٲرن ہٕنٛدٮ۪ن بندگین منٛز نیران۔ امچی اکھ صوٗرت چھِ یہِ، انسان چھُ پننہِ نفسُک بنان غلام، پننٮ۪ن خواہشاتن ہُنٛد بنان غلام۔ نشہ خوری چھِ اتی پٮ۪ٹھ انسانس جنم نِوان۔ یہِ نشہٕ کیٛاہ چھُ؟ نشس متعلق چھُو تُہۍ کالہٕ پگاہ بوزان۔ ییٚتہِ چھِ 2023 منٛز 150 نفر، تقریباً 150 نفر چھِ پٔر ڈے اژان ہاسپٹل ایڈمٹ۔ تِمن چھُ وجہ، تِم چھِ آسان یِمن نشہ خوری منٛز مبتلا، نشہ آور چیٖزن منٛز مبتلا۔ یہِ نشہٕ چھُ پننٮ۪ن خواہشاتن ہٕنٛز تکمیٖل۔ یہِ نشہٕ چھُ پننٮ۪ن خواہشاتن ہٕنٛز تکمیٖل، اور نشہٕ چھُ پنٕنۍ زندگی پننہِ شوقٕچ تکمیٖل کران۔ نتہٕ چھِ شریعت اسلامی کِس حدوٗد معلوٗم۔ یتھ دورس اندر تُہۍ روزان چھِو، یتھ دورس اندر چھُ نشہٕ تیوٗت بُرٕ یِوان وُنہِ سمجھنہٕ کینٛہہ۔ اوے چھِو تُہۍ کالہٕ پگاہ تہِ وٕچھان، مرد، مستوٗرات، نوجوان لڑکہٕ تہِ تہٕ نوجوان کورِ تہِ، یِم چھِ یِمن نشہ آور چیٖزن منٛز أسۍ سوشل میڈیا پٮ۪ٹھ نظرِ گژھان۔ اتھ پٮ۪ٹھ ماموٗر شخصیات حکوٗمتی سطحس پٮ۪ٹھ یِم تہِ کٲم کران، أسۍ چھِ کالہٕ پگاہ آسان سوشل میڈیاہس پٮ۪ٹھ وٕچھان، از رٔٹِکھ ژور نفر، از رٔٹِکھ ژور نفر، یِمن زنہٕ نشُک معاملہٕ اوس، از رٔٹِکھ ترٛےٚ مستوٗرات، یِمن نشُک معاملہٕ اوس، پننِس سماجس کٔرِو رٲچھ، پننِس ماحولس کٔرِو رٲچھ۔ آز چھِ ضلع بڈگٲمِس منٛز اصلاح امت کانفرنس، اور یتھ امتس چھُ وٕنکیٚنس واقعی اصلاحٕچ ضروٗرت۔ اگر نہٕ اسہِ ضروٗرت آسہِ ہا، اگر أسۍ سٲری مصلح آسو، اگر اسہِ سارنٕے درستگی تہٕ اصلاح آسہِ ہا، تیٚلہِ ٲس نہٕ یہِ کانفرنس کرنٕچ ضروٗرت کینٛہہ۔ میانیو عزیزو، سانیو شفیقو تہٕ بزرگو، پنُن پان تہِ بچٲیِو، بیٚیہِ بچٲیوُن پنُن اہل و عیال یِمو تمام چیٖزو نِش۔ آز چھِ نشہ خوری کرنہٕ خٲطرٕ وسائل اسہِ واریاہ، آفیشل تہِ، ان آفیشل تہِ، واریاہ وسائل چھِ۔ اگر انسان یژھان اوس برونٛٹھ، پتہٕ اوس پٮ۪وان شراب وانس پٮ۪ٹھ گژھُن تہٕ شراب ہیوٚن۔ آز گوٚو شراب وٕنہِ واریاہ پتھ۔ شراب دُکانن پٮ۪ٹھ تہِ چھِنہٕ بھیٖڑ آسان کینٛہہ۔ یوٗت نشہٕ شرابس، یوٗت نشہٕ شرابس، تِم کھۄتن ژۄگنہٕ نشہٕ چھُ تِمن باقین چیٖزن منٛز، تِمن ادویاتن منٛز، تِمن انجیکشنن منٛز، تِمن ٹیبلٹن منٛز، یُس انسان آز استعمال چھُ کران۔ أمِس کتہِ چھِ شراب رٹان؟ أمِس کتہِ چھِ شراب رٹان؟ اور ییٚلہِ أسۍ امچہِ مختلف صوٗرتہٕ ونو، واللہ العظیم، کُنہِ ساتن چھُ ونن وٲلِس ہٲبتھ گژھان، کُنہِ ساتن چھُ پرن وٲلِس ہٲبتھ گژھان۔ ییٖژ بہٕ صوٗرتہٕ تہٕ شکلہٕ امہِ نشہِ عوامس ونہٕ، شاید گوٚژھُس نہٕ بٕے یِمن باخبر کرُن۔ ییٖتۍ معاملات چھِ وٕنکیٚنس درپیش اتھ نشس متعلق۔ اسہِ پزِ سارنٕے پنُن پان امہِ نشہِ نِش بچاوُن۔ وۄنۍ کرو شروٗعات بچہٕ سٕنٛدِ پٮ۪ٹھ۔ بچہٕ چھِنہٕ أسۍ صُبحٲے سکوٗل ترٛاوان۔ سکوٗلس نیٚبرٕ کنہِ چھُ آسان کینٹیٖن۔ اتھ کینٹیٖنس منٛز چھِ مختلف قٕسمٕکۍ یِم کھٮ۪ن خوردنی ہٕنٛدۍ چیٖز کٕنان۔ چاکلیٹ۔ ییٚلہِ بچس چاکلیٹ کھٮ۪نٕچ لت چھِنہ لگان، سُہ چھُنہٕ دوٚیمہِ دۄہ مانان مٲلِس پونٛسو ورٲے سکوٗل گژھُن۔ گوٚو أمِس ذہنس منٛز یہِ قٲد۔ اور آز چھُنہٕ بھروسہٕ کینٛہہ، مُمکِن چھُ ہلکہٕ پھُلکہٕ آسٮ۪کھ تھوٚومُت اکھ چاکلیٹس منٛز تہِ کینٛہہ بٔرِتھ۔ ییٚلہِ أمِس بچس بچپن پٮ۪ٹھ یہِ عادی گوٚو، ییٚلہِ أمِس چاکلیٹ کھٮ۪نُک عادت گوٚو، ییٚلہِ یِہوٚے بچہٕ کالج لیولہِ تام چھُ واتان، یہِ چھُ اتھ نشس منٛز تھوڑا علاوٕ کران۔ توے چھِ آز سانہِ سکوٗلٕکۍ، سانٮ۪ن کالجن ہٕنٛدۍ بچہٕ تہِ یِمن تمام چیٖزن منٛز مبتلا۔ سٲنۍ کالج، یتھ أسۍ ونان چھِ تربیت گاہ، ییٚتہِ سٲنۍ بچہٕ چھِ تعلیٖم پران، اللہ تعالیٰ کٔرِن سانٮ۪ن سکوٗلن، سانٮ۪ن کالجن ہٕنٛدِس نظامس منٛز تہِ کٔرِن درستگی پروردگار۔ کالجس منٛز ژٕ ییٚمہِ ساتن گژھکھ، ہاے سکوٗل یا ہایر سیکنڈری منٛز، 500 بچن منٛز چھِ 400 بچہٕ یِم زن نشس منٛز مبتلا چھِ۔ اگر تُہۍ کیلکولیشن وٕچھِو، اگر تُہۍ رپورٹس پٔرِو، وٕنکیٚنس چھُ پوٗرٕ سوسایٹی ہُنٛد رپورٹ، پوٗرٕ سوسایٹی ہُنٛد رپورٹ۔ یہِ چھُ ترٛٮ۪ن شخصن نِش زیادٕ۔ سماجس پٮ۪ٹھ ییٚمِس زیادٕ نظر، تِم چھِ ترٛےٚ شخص ٹوٹل۔ زٕ چھِ محکمس منٛز کٲم کران۔ یِم تُہۍ وٕنکیٚنس سٲنۍ یِم مکرم مہمان چھُکھ وٕچھان نیٚبٕرۍ کِنۍ، یِمن تہِ چھُ زیادٕ پہم پتہ نشٕچ کوانٹِٹی کۭژاہ وٲژ سانہِ کٔشیٖرِ منٛز۔ یِم کورٹن منٛز کیس چھِ لڑان، کرٛہُن کوٹ لٲگِتھ، یِمن تُہۍ وکیٖل ونان چھِو، ان سے جا کے گفتگو کیجیے کہ نشٕچ کۭژاہ حالت چھِ وٕنکیٚنس سانہِ یتھ کٔشیٖرِ منٛز۔ اور ترٛیٚیِم، تِم گٔے علماء، تِم گٔے مولوی حضرات، یِمن زیادٕ پہم اتھ نظر آسان چھِ، کپٲرۍ کیٛاہ چھُ نشس متعلق چلان۔ سکوٗلس منٛز گژھ، کالجس منٛز گژھ، کلاسس منٛز چھِ ژےٚ بچہٕ 50، 40 چھِ نشہٕ کران۔ وۄنۍ کتہِ تُلن تِم شراب بٲتلہٕ سۭتۍ؟ مےٚ کوٚر آغازس منٛز عرض، شراب گوٚو وُنہِ واریاہ پتھ۔ شرابٕچ لیول گٔے ڈاوُن۔ وۄنۍ چھُ تیوٗت نشہٕ گژھان باقیو شکلو تہٕ صوٗرتو، یتھ شراب تہِ کھۄتن زیادٕ نشہٕ۔ بہٕ کیازِ کرن شرابُک ذِکر؟ تِکیازِ اگر قرآنِ مجیدن ذِکر کوٚر، تِمو کوٚر شرابُک ذِکر، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔" میانیو عزیزو بزرگو، پنُن پان بچو امہِ نشہ خوری نِش۔ اللہ تعالیٰ کرِ انشاءاللہ کامیٲبی تہٕ کامرٲنی۔ تۄہہِ چھُ معلوم، آز چھِ میڈیکل شاپس پٮ۪ٹھ گژھان أسۍ دوا اننہِ۔ ڈاکٹر اگر پرسکرپشن چھُ دِوان، نسخہٕ چھُ دِوان، آز چھِنہٕ میڈیکل دُکان وٲلۍ تہِ نسخہٕ ورٲے دوا دِوان۔ کیازِ؟ یِم کیازِ ونان گۄڈٕ ان ڈاکٹر سُنٛد لیکھِتھ، أتی دِمے بہٕ دوا؟ تِکیازِ میڈیسن تہِ آیہِ وۄنۍ تِمہٕ یِمن منٛز انسان سٕنٛز عقل چھِ زٲیِل گژھان۔ ڈاکٹر کیازِ لیکھان یہِ کھیٚیہِ زِ صُبحس تہٕ شامس؟ ڈاکٹر کیازِ لیکھان یِم چیٖز یہِ دۄہس ترٛےٚ چمچہٕ ترٛٮ۪ن ٹایمن؟ تِکیازِ اگر زیادٕ چیوتھ، مُمکِن چھُ مدہوش گژھکھ۔ ژاسہِ ہُنٛد دوا اگر انسانن زیادٕ چیوٚو، یہِ چھُنہٕ وُنہِ بیدار گژھن وول کینٛہہ، یہِ چھُنہٕ وُنہِ ہُشار گژھن وول کینٛہہ۔ أمۍ سٕنٛز عقل تہِ چھِ اَمہِ ساتہٕ دوٗر گژھان، بلکہِ المیہ چھُ یہِ، مےٚ ووٚن ابتداسٕے منٛز، شرابُک چھُنہٕ وٕنکیٚنس تیوٗت بوٚڑ مسلہٕ۔ یِمن پلون گریس لٲرِتھ چھِنہ آسان، یِم زن میکینک، یُس یِمن پلو یا یتھ پلوس گریس چھُ لٲرِتھ آسان، ییٚمِس نہٕ شراب میوٗل کینٛہہ، ییٚمِس نہٕ انجیکشن میوٗل کینٛہہ، ییٚمِس نہٕ ٹیبلٹ میوٗل کینٛہہ، سُہ چھُ یہِ گریسہِ دار پلو زالان، یُس اتھ زالنس پٮ۪ٹھ دُہ وۄتھان، سُہ چھُ امہِ سۭتۍ پنُن نشہٕ کران حٲصِل۔ سُہ چھُ امہِ سۭتۍ پنُن نشہٕ کران حٲصِل۔ اُمتس منٛز اصلاح کرنہٕ خٲطرٕ چھُ تمامن گژھُن کھڑا۔ علماء چھِ پن پننہِ ذٔریعہٕ کٲم کران، ذمہٕ دار چھِ پن پننہِ ذٔریعہٕ عمل کران، مگر امہِ اصلٲحی پہلو خٲطرٕ چھُ تۄہہِ منٛز پرٛٮ۪تھ أکِس گژھُن بیدار۔ گرِ کِس خاندارس چھُ گژھُن گرس متعلق بیدار۔ صحیح بخاریس اندر چھُ حدیث، فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمو، "کلکم راع و کلکم مسئول عن رعیتہ۔" أمِس خاندارس، أمِس وقتہٕ کِس امامس، أمِس وقتہٕ کِس زِٹھِس، یِمن یی باضابطہٕ طور پرٛژھنہٕ پن پننِس رعیتس متعلق۔ امامس یی پرٛژھنہٕ مقتدین متعلق، خاندارس یی پرٛژھنہٕ عیالس متعلق، ماجہِ یی پرٛژھنہٕ بچن متعلق، مٲلِس یی پرٛژھنہٕ بچن متعلق۔ پرٛٮ۪تھ اکھ کٔرِو یہِ ذمہ دٲری ہُنٛد فریضہٕ ادا۔ اللہ تعالیٰ کرِ انشاءاللہ سٲنِس قومس تہِ اصلاح، رۄب کرِ کامیاب و کامران۔ اسباب، یہِ نشہٕ کیازِ گوٚو زیادٕ؟ گۄڈٕنیُک، نگرٲنی روٗز نہٕ کینٛہہ، اکاؤنٹیبلٹی۔ أسۍ روٗدۍ نہٕ وننہٕ خٲطرٕ وُنہِ بچن تہِ تیارٕے۔ یُس بچہٕ صُبحٲے 10 رۄپیہِ چھُ نِوان، 10 رۄپین منٛز کیٛاہ یی، یہِ چھُ مٲلِس پَے۔ اگر أمۍ اورٕ 100 رۄپیُن چیٖز اوٚن، مول چھُنہٕ أمِس زانٛہہ ونان، یِم 90 کتہِ آو؟ نگرٲنی روٗز نہٕ کینٛہہ۔ نشہ خوری گژھِ، سماج گژھِ برباد، سوسایٹی گژھِ تباہ۔ ییٚلہِ نشہٕ عام گژھِ، تتھ چھُ بوٚڑ بارٕ وجہ، سُہ گٔے جہالت۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تٔمِس آو پرٛژھنہٕ، اگر دورِ جاہلیتس منٛز شراب حلال اوس، چٮ۪وان ٲسۍ، ژٕ کیٛازِ اوسُکھ نہٕ چٮ۪وان؟ ابو بکر صدیق صٲبن دیُت جواب، دوٚپُن، بہٕ اوسُس پننِس عزتس رٲچھ کٔرِتھ۔ معنی گوٚو، یُس تہِ نشہ آور چیٖز استعمال کران، یہِ چھُنہٕ وُنہِ عزت دار روزان کینٛہہ، یہِ چھُ بے عزت گژھان۔ جہالت تہِ چھِ واریاہ۔ اور بیٛاکھ، سُہ گوٚو وسائل الاعلام۔ اسہِ بڑے یِم نشہ آور چیٖز۔ منٛزٕ ٲسۍ ونان پھلٲنۍ دوا، فِستٲنۍ دوا، فِستٲنۍ دوا۔ وۄنۍ ٲسۍ پتہٕ پرٛژھان ڈاکٹرس، "ڈاکٹر صٲب، یہِ دوا کِتھ پٲٹھۍ کرو استعمال؟" آز چھُ سورُے پرٛژھُن ژےٚ اتھسٕے منٛز۔ گوٗگلس چھُ ونُن، یہِ دوا پھوٚل کھٮ۪وان بہٕ صُبحٲے اکہِ لٹہِ، شامس اکہِ لٹہِ کِنہٕ دۄہس ترٛیٚیہِ لٹہِ۔ گوٗگل چھُ اورے ونان، ژٕ کٔژِ لٹہِ کھٮ۪کھ یہِ دوا۔ یِم نشہ آور چیٖز کِتھ پٲٹھۍ کرکھ استعمال، یہِ چھُ ژےٚ آز اتھسٕے منٛز۔ اور خاندٲنی معاملات تہِ، سٲنٮ۪ن معاشرٕکۍ معاملات تہِ، بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز یُس بہٕ تۄہہِ پننٮ۪ن عزیٖزن تہٕ شفیٖقن، یتھ أسۍ کٲشِر پٲٹھۍ ونو، ہلم دٲرِتھ گُزٲرِش کرٕ بہٕ، دوس ییٚمہِ ساتن تُہۍ چُنوُکھ، دوس چُنتوکھ صالح، دوس چُنوُکھ رُتۍ۔ یُس دوس پانہٕ آسہِ نشہٕ کران، سگریٹ، تموکھ، باقٕے باقٕے یِم معموٗلی، یِم نہٕ أسۍ نشہٕ چھِ سمجھان کینٛہہ۔ یِہوٚے سگریٹ چٮ۪نہٕ وول چھُ بٔڑِس نشس تام واتان، یِہوٚے تموکھ استعمال کرن وول چھُ بٔڑِس نشس تام واتان۔ نتیجتاً مال تہِ تباہ، وقت تہِ تباہ، صحت تہِ تباہ، عمر تہِ تباہ، عیال تہِ تباہ، مٲلی مشکلات تہِ چھِ کافی زیادٕ امہِ پتن گژھان، ییٚلہِ نہٕ أسۍ یِمن معاملاتن کُن توجہ چھِ دِوان۔ نشہ آور چیٖز، پنُن پان بچٲیِو، اللہ تعالیٰ کَرِوٕ انشاءاللہ کامیٲبی تہٕ کامرٲنی۔ وۄنۍ کِتھ پٲٹھۍ گژھو أسۍ کامیاب؟ امِچ گۄڈٕنِچ کڑی، بینر چھُ لگٲیِتھ، بینرس چھُ ناو اصلاح امت۔ اگر اسہِ نشہ خوری منٛز نٮ۪بر نیرُن چھُ، اگر اسہِ ڈرگس منٛز نٮ۪بر نیرُن چھُ، اگر اسہِ بُرٕ چیٖزو منٛز نٮ۪بر نیرُن، یِم سیمینار چھِ آیے دِن اسہِ کرٕنۍ، یِم تربیتی کورسز چھِ آیے دِن کرٕنۍ، تاکہ امتس منٛز روزن والٮ۪ن گژھِ اصلاح۔ اللہ تعالیٰ کٔرِن مسلمانن تہِ اصلاح۔ شراب نوشی چھِ حرام، یتھ چیٖزس منٛز نشہٕ، سُہ چھا حلال کِنہٕ حرام؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، "کل مسکر خمر"، یتھ چیٖزس منٛز نشہٕ، سُہ چھُ شراب۔ اور شرابس چھُ اللہ تعالیٰ ہن ووٚنمُت، یہِ چھا حلال کِنہٕ حرام؟ شراب کیٛاہ چھُ؟ شراب چھُ حرام۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، "ما اسکر کثیرہ فقلیلہ حرام"۔ ییٚمہِ کہِ زیادٕ چنہٕ سۭتۍ نشہٕ آسہِ نا کھسان، تمیُک کم تہِ چھُ۔ پتہٕ دپہِ کانٛہہ، "نہ حظ مولوی صٲب، مےٚ حظ چیوٚوُے اکُے ٹھانٛڈ، مےٚ ٲسی بٲتلہِ منٛز ژور ٹھانٛڈ چیٚنۍ، مےٚ چیوٚو اکُے۔" فرموکھ، "ما اسکر کثیرہ فقلیلہ حرام"۔ ییٚمہِ کہِ زیادٕ سۭتۍ انسانس عقلٕے راوان آسہِ، تمیُک کم تہِ چھُ حرام۔ شراب، یِم نشہ آور چیٖز، کیازِ کٔرۍ شریعتن حرام؟ گۄڈٕنیُک وجہ، اللہ تعالیٰ ہن کوٚر ذکر، اتھ منٛز چھُنہٕ امت خٲطرٕ فٲیدٕ کینٛہہ۔ ییٚلہِ نہٕ امت خٲطرٕ فٲیدٕ آسہِ کُنہِ چیٖزس منٛز، سُہ چھُ شریعت ونان یہِ چھُ حرام۔ تِکیازِ امہِ نشہ آور چیٖز استعمال کرنہٕ سۭتۍ چھُنہٕ انسان با عقل روزان کینٛہہ، عقل مند روزان کینٛہہ، ہوش و حواسن منٛز روزان کینٛہہ۔ بہٕ کرٕ گُزٲرِش، یِم تہِ باقین سادن وٲلۍ آسن، کُنہِ اللہ تعالیٰ دِیِن حفاظت کرنُک توفیق۔ پانٛژھ چیٖز یتھ أسۍ ضروٗریات خمسہ ونان چھِ، پانٛژن چیٖزن کٔرِو حفاظت۔ اکھ کٔرۍزیو دیٖنس حفاظت، کٔرِوا؟ کٔرِوا؟ انشاءاللہ دیٖنس چھِ رٲچھ کرٕنۍ، تیٚلی گژھو أسۍ باقین چیٖزن منٛز کامیاب۔ نمبر 2، فرموکھ پننِس نفسس کٔرۍزیو حفاظت، زُوس۔ ربن فرمو، "ولا تلقوا بأيديكم إلى التهلكة"، یُتھ نہٕ پنُن پان ہلاکتس منٛز ترٛاوکھ۔ کُس چھُو تۄہہِ وُنِس تام بوٗزمُت، ییٚمۍ تہِ کانٛہہ نشہٕ کوٚر، دَپہِ، "بہٕ چھُس صحت مند، مےٚ ووٚن ڈاکٹرن، ژٕ ٲسۍ زِ دۄہے دۄہے یہِ نشہٕ کران، ژےٚ بنی باڈی تہٕ ژےٚ بنی صحت"؟ نہ، امہِ چیٖزٕ سۭتۍ چھُکھ ژٕ پنُن نفس کران ہلاک۔ شریعت اوسُے ونان، پننِس زُوس کٔرۍ زِ، پننِس زُوس کر رٲچھ۔ نمبر 3، سُہ گوٚو النسل۔ نسل چھُ ونان پننٮ۪ن شُرٮ۪ن تہٕ ذُریتس۔ رۄب فرماوان، "قوا انفسکم و اہلیکم"، پنُن پان تہٕ پنُن اہل و عیال بچاوُن کمہِ نِش؟ نارِ جہنم نِش۔ یہِ کِتھ پٲٹھۍ بچٲوُکھ تُہۍ؟ تۄہہِ چھا باسان یہِ بچاوُن گوٚو اللہ بچٲیِن؟ سون نیٚچُو آسہِ نارِ جہنم کِس بٔٹھِس پٮ۪ٹھ، بہٕ دِمس پٔتۍ کِنۍ تھپھ تہٕ مےٚ بچوو یہِ؟ نہ۔ اہلِ تفسیٖرو کوٚر بیان، مفسرین کرام کوٚر بیان، پننٮ۪ن بچن دیٖزِ ادب، پننٮ۪ن بچن دیٖزِ تربیت، پننٮ۪ن بچن دیٖزِ رٕژ گایڈنس۔ اگر ژےٚ پننِس نسلس حفاظت کٔرٕکھ، دیٖن چھُکھ پالن وول۔ نمبر 4، سُہ گوٚو العقل۔ پننہِ عقلہِ تہِ چھِ کرٕنۍ، پننہِ عقلہِ چھِ کرٕنۍ رٲچھ۔ بیٛاکھ چھُ المال، بیٚیہِ گٔے مالس کرٕنۍ رٲچھ۔ ونُن چھُ مےٚ العقل۔ جانورس تہٕ انسانس اگر فرق چھِ، سُہ کَمہِ ذٔریعہٕ؟ ہاں؟ سُہ چھُ عقلہِ ہٕنٛدِ ذٔریعہٕ۔ وۄنۍ ییٚمۍ نشہٕ کرنہٕ سۭتۍ یہِ عقل رارٲو، پتہٕ کیٛاہ ؤنِو تُہۍ؟ فرق روزا؟ نہ، تٔمِس تہِ چھُنہٕ فِکری تران بہٕ چٮ۪وان کیٛاہ چھُس، بہٕ کھٮ۪وان کیٛاہ چھُس۔ نشہ خور انسانس چھُنہٕ عقل راونہٕ پتن فِکری تران، تِکیازِ یۄس یہِ عظیٖم نعمت ٲس أمِس، عظیٖم نعمت، یہِ چھُ مرفوع القلم وۄنۍ، یہِ چھُ مرفوع القلم۔ ییٚمِس عقل راوِ، یُس مجنوٗن آسہِ، تٔمِس کتہِ کرِ اللہ تعالیٰ پوٗچھ تاچھ؟ لہذا اسہِ چھُ امہِ نشہ خور یِمو تمام چیٖزو نِش پنُن پان تہِ تہٕ پنُن معاشرٕ تہِ بچاوُن۔ اور یاد گژھِ تھاوُن، ییٚلہِ کٲنٛسہِ اللہ تعالیٰ عقل چھُنہ نِوان، ییٚلہِ کٲنٛسہِ اللہ تبارک و تعالیٰ عقل نِوان چھُ، یہِ عقل نِنۍ چھِ تٔمۍ سٕنٛدِس قتلس برابر۔ اگر کانٛہہ شخص کٲنٛسہِ شخصس چھُ یہِ ڈرگس دِوان، یِم نشہ آور چیٖز دِوان، اگر أمِس عقل رٲوٕے، یہِ نہٕ ژےٚ شک آسی، ژےٚ دیُتُتھ أمِس یہِ چیٖز، ژےٚ کوٚرُتھ کاروبار، بلکہِ یہِ شخص کوٚرتھن قتل۔ ییٚلہِ انسانس عقل رایہِ، اوے چھُ أکِس شخصس آمُت پرٛژھنہٕ تَمہِ وِزِ، ییٚلہِ شراب اوس چٮ۪نہٕ یِوان۔ ییٚلہِ شراب اوس چٮ۪نہٕ یِوان، دوٚپنَس، "شراب کیٛازِ چھُکھ نہٕ چٮ۪وان اگر سٲری چھِ چٮ۪وان؟" یہِ شخص چھُ دِوان جواب، دَپان، "لا اشرب ما یشرب عقلی، بہٕ چَمٕے نہٕ سُہ چیٖز یُس میانہِ عقلہِ آسہِ چٮ۪وان، یُس میانہِ عقلہِ آسہِ کھٮ۪وان، سُہ چیٖز کھٮ۪مٕے نہٕ بہٕ، سُہ چیٖز چَمٕے نہٕ بہٕ۔" یہِ گوٚو تَتھ دورَس منٛز، یَتھ دورَس منٛز شراب اوس کٕننہٕ یِوان، چٮ۪نہٕ اوس یِوان۔ وۄنۍ ییٚلہِ اَسہِ آز اللہ تعالیٰ سُنٛد یہِ فرمان، رسول رحمتن ہٕنٛدۍ فرامین علیہ الصلوۃ والسلام چھُ فرماوان، شراب چیوٚن حرام، باقٕے نشہ آور چیٖز استعمال کرٕنۍ حرام، تَمہِ باوجوٗد تہِ چھِ یہِ لت اَسہِ سارنٕے آز تقریباً تقریباً، اللہ کٔرِن رحم۔ اسلامس اندر چھُ یہِ تیوٗت بوٚڑ گۄناہ، بے شمار گۄناہ کٔرۍ اسلامن بیان، مگر کینٛژن گۄناہن پٮ۪ٹھ ووٚن شریعتن، ییٚمِس ژٔٹۍزیو اَتھٕ، ییٚمِس دیٖزیو کوٚڑ، یہِ کٔرۍزیون سنگسار، یہِ کٔرۍزیون تُہۍ رجم۔ یِم چھِ کینٛہہ گۄناہ، نتہٕ چھِ گۄناہ واریاہ۔ شراب، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز یُس شراب اوس چٮ۪وان، تٔمِس ٲسۍ 40 کورِ یِوان دِنہٕ۔ ابو بکر صدیق سُنٛد یُتھُے دور آو، تٔمۍ سٕنٛدِس دورس منٛز تہِ ٲسۍ 40 کورِ یِوان دِنہٕ۔ ییٚلہِ امیر المومنین فاروق اعظم سُنٛد دور آو، شراب چٮ۪نٕچ تھوڑا بڑے یہِ تعداد۔ فاروق اعظمن کوٚر دۄگنہٕ، دوٚپُکھ، وۄنۍ نہٕ 40 کینٛہہ، وۄنۍ کوٗتاہ؟ وۄنۍ کوٗتاہ؟ وۄنۍ گوٚو 60 کورِ۔ یہِ اوس تتھ دورس منٛز تِمن سزا یِوان دِنہٕ۔ وۄنۍ چھِنہٕ آز کل تہِ کتھٕے۔ لہذا کوٗشش کرو، اسہِ چھِ پننہِ عقلہِ کرٕنۍ رٲچھ۔ نمبر 2، یہِ کیازِ چھُ حرام؟ رۄبن فرموو، رجس، رجس من عمل الشیطان، یہِ چھِ گندٕ چیٖز۔ کُنہِ ساتہٕ چھِو تُہۍ دَچھِ پاو انان، پتہٕ چھِو تُہۍ دَچھ کھٮ۪نہٕ خٲطرٕ اَمہِ منٛز اصل اصل پھٔلۍ، تُہۍ کیازِ ژھٕنان یہِ مٔکٕر دَچھ ترٲیِتھ؟ کیازِ؟ طبیعت چھِنہٕ مانٲنی، طبیعت چھِنہٕ مانٲنی یہِ مٔکٕر دَچھ کھیٚنۍ۔ دٲن آسہِ، أڑہن آسہِ خراب، أڑہن آسہِ اصل، تُہۍ کۄس ہن چھِو کھٮ۪وان؟ یۄس ہن خراب، سُہ چھِوا کھٮ۪وان؟ مگر اگر تۄہہِ یہِ پَے لگہِ، یہِ شراب کتھ چیٖزس چھُ بنان، یہِ کٕمن گندٕ چیٖزن چھُ یِوان بناونہٕ، پتہٕ چھُ تَمہِ باوجوٗد تہِ انسان یہِ استعمال کران، باقٕے ڈرگس استعمال کران، انجیکشن استعمال کران، ٹیبلٹس استعمال کران، یِمو تمام چیٖزو نِش بچٲیِو پنُن پان۔ ترٛیٚیِم چیٖز، رۄبن فرموو، من عمل الشیطان، یہِ نشہٕ کرُن چھُ، یہِ چھِ شیطان سٕنٛز عمل، یہِ چھِ شیطان سٕنٛز عمل۔ شیطان سٕنٛز عمل، یتھ أسۍ ونو، عثمان غنی رضی اللہ تعالیٰ عنہ تہِ فرمووُکھ، شراب چیوٚن چھُ خبیث کامٮ۪ن ہٕنٛز موج، ام الخبائث، ام الخبائث۔ اوے چھُ أکِس واقعس اندر، گرچہ اتھ اہلِ علمو لیوٚکھ یہِ چھُ حسن، یا اڑیو محدثینو کوٚر امہِ کِس سندس پٮ۪ٹھ کلام، مگر اگر تُہۍ معاشرس منٛز نظر ترٲیِو، حقیقت لٔبِو تُہۍ برحق یِہوٚے۔ ییٚلہِ أکِس زاہد نیک شخصس اکھ بدکار خاتوٗن پتہٕ لٔج، دوٚپُن، یہِ نیک شخص تھاوَن نہٕ بہٕ وۄنۍ نیک، أمِس کرٕ بہٕ سُہ حملہٕ، أمِس چھِ یہِ خاتوٗن ورگلاونٕچ کوٗشش کران۔ مےٚ چھُ یہِ سوال، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، تِکیازِ زٕ ترٛےٚ چِٹھایہِ، موضوع چھُ انتہٲیی طویل۔ ییٚلہِ أمِس خاتوٗن چھُ ونان، مےٚ چھُ سوال، جواب دِنہٕ خٲطرٕ یہِ تہٕ مےٚ نِش، ییٚلہِ یہِ نیک تہٕ زاہد تہٕ رُت شخص گوٚو، یہِ چھُ أمِس کورِ، یہِ چھُ أمِس خاتوٗن، یہِ نیک شخص کرُن برباد۔ دوٚپنَس، ترٛےٚ کامہِ کر، اگر نہٕ کرکھ، بہٕ ژَٹَے پنٕنۍ پَلو، معاشرَس منٛز کرَتھ برباد، معاشرَس منٛز کرَتھ بدنام۔ دوٚپنَس، ترٛےٚ کامہِ کیٛاہ چھُ مےٚ کرُن؟ دوٚپنَس، یا کر بُرٲیی، معنی گٔے بدکٲری۔ نمبر 2، نتہٕ چھُ مےٚ یہِ خٲدِم، یہِ کرُن قتل۔ نمبر 3، نتہٕ چھُ اکھ آپشن، ژٕ چےٚ شراب۔ یہِ چےٚ شراب۔ زاہد شخص چھُ سمجھان نیک، نہ حظ، بُرٲیی کتہِ کرٕ؟ بُرٲیی نے کرٕے نہٕ بہٕ۔ یہِ کیازِ مارن بہٕ ناحق یہِ خٲدِم؟ تیٚلہِ حظ چھُ مےٚ اکُے آپشن، بہٕ چمہٕ شراب۔ یُتھُے أمۍ شراب چوٚو، رٲو کیٛاہ؟ عقل رٲو۔ عقلٕے مۄکلے۔ شراب چٮ۪تھ مۄکلے عقلٕے۔ یہِ شراب چٮ۪تھ چھِ یہِ ہُم دۄنوَے کامہِ کران، تِکیازِ عقل ٲس نہٕ کینٛہہ۔ میانیو عزیزو، یِمو تمام چیٖزو نِش بچٲیِو پنُن پان۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ بیٚیہِ چھُ بیٛاکھ، اَمہِ شراب تہٕ اَمہِ نشہٕ آور چیٖز سۭتۍ چھِ عداوت، تہٕ بیٚیہِ چھِ شریعت ونان بغضا۔ اتھ کیٛاہ فرق؟ عداوتس تہٕ بغضاہس کیٛاہ فرق؟ عداوت کیٛاہ گوٚو تہٕ بغض کیٛاہ گوٚو؟ بغضا چھُ ونان سُہ دُشمنی یُس انسان پننِس دِلس منٛز تھایہِ، تتھ کیٛاہ ونان؟ تتھ کیٛاہ ونان؟ بغضا۔ اور عداوت چھُ ونان سُہ دُشمنی، سُہ بغض یُس انسان ظٲہِر کرِ۔ امہِ شراب تہٕ امہِ نشہٕ آور چیٖز سۭتۍ چھِ یِم دۄنوَے چیٖز گژھان۔ اللہ بچٲیِن اَسہِ سارنٕے۔ نوجوان نسل یہِ تہِ مۄکلے، خاندان تہِ گٔے تباہ، تعلقاتن منٛز گٔے کشیدگی، معاشی نقصان گوٚو، صحت تہِ بگڑیو، امن امان گوٚو اَمیو نشو سۭتۍ خراب، اور جسمٲنی صلٲحیت گٔے ختم، ذہنی صلٲحیت گٔے ختم، معاشرتی اقدار گوٚو ختم، عزت و وقار گوٚو ختم، ذمہ دٲری تہِ چھِ انسانس مۄکلان۔ اوے چھُ علامہ ابن حجر فرماوان رحمہ اللہ، دپان، مےٚ نِش چھِ 120 نۄقصان۔ کۭتیاہ؟ 120 نۄقصان چھِ علامہ ابن حجر اتھ نشس کران، مگر وقت چھُنہٕ تیوٗت کینٛہہ۔ اللہ تعالیٰ ہس منٛگو کہِ رۄب دِیِن اسہِ صحیح قدمہِ پٮ۪ٹھ عمل کرنُک توفیق۔ رۄب کٔرِن مُسلمانن کامیاب و کامران۔ اللہ تعالیٰ کٔرِن مُسلمانن عزت عطا، کامیٲبی کٔرِن عطا۔ اکھ خاتوٗن چھِ یہِ حظ یہِ پننِس رشتہٕ کِس تلاشس منٛز حُکم کران کہِ نہ حظ، اسہِ کوٚروٕ دُعا، أمۍ چھُ فنڈ تہِ سوٗزمُت، کایناتُک رۄب کٔرِن أمِس سانہِ بیٚنہِ آباد، أمۍ سٕنٛدِ خٲطرٕ تھٲیِن اللہ تعالیٰ صالح لڑکہٕ، بیٚیہِ یِم باقٕے کورِ تِمن تہِ کٔرِن آباد رۄبِ ذوالجلال۔ اور ضلع گاندربل کِنہِ روزنہٕ کِنۍ حیثیت کرٕ بہٕ مشم نہٕ کینٛہہ، صدر ضلع چھُ ڈائسس پٮ۪ٹھ موجود، یِم ٲسۍ یِم اتان تہِ عرض کران یِہے کہِ اکھ سون عزیز چھُ گاندربلس منٛز، یُس بٮ۪مار گوٚو، کمٕے کال گوٚوس، تٔمِس اوس حالہٕ حالے رشتہٕ تہِ آمُت طے کرنہٕ، مگر سمجھی لوٚگ نہٕ فورتھ سٹیج کپٲرۍ ووت، فورتھ سٹیج کپٲرۍ ووت، کمٕے کال گوٚو۔ وۄنۍ چھُ سُہ آز حساب و کتاب کران جمع، تِکیازِ انڈیکیشن آسہِ تٔمِس ڈاکٹرو دِژمٕژ، طبیبو دِژمٕژ، شاید چھُے نہٕ ژےٚ روزُن کینٛہہ۔ یہِ بچہٕ چھُ وٕنکیٚنس حساب و کتابس قۭمتھ کران، بہٕ کٔمِس دارٕ، مےٚ کُس دارِ، باسان چھُس مےٚ ما آسہِ کالہٕ پگاہ نیرُن۔ کائنات کہِ رۄبہٕ، یتھ اصلاح اُمت کِس کانفرنسس منٛز ژٕ چھُکھ طبیبن ہُنٛد طبیب، اتہِ چھِنہٕ کٲنٛسہِ ڈاکٹر سٕنٛز ضروٗرت۔ رۄبا، أمِس بیمارس کر شفایہِ کامل عطا، شفایہِ عاجل کرُس عطا، مکمل کرُس شفا۔ واریاہ سمکھے یِنہٕ وِزے کورِ مٲلۍ تہِ، یِمو دوٚپ، "اَسہِ حظ کوٚرُتھ دُعا، تِہنٛدٮ۪ن کورٮ۪ن کٔرِن رٲچھ رۄبِ ذوالجلال، حفاظت کٔرِنکھ، یِم بے اولاد، تِمن کٔرِن اولادِ صالح عطا، رٕتۍ اولاد کٔرِنکھ عطا، تۄہہِ سارنٕے تھٲیِن کامیٲبی رۄبِ ذوالجلال۔" مےٚ چھُ ییٚمہِ کتھِ ہُنٛد اعتراف، یُتھُے مےٚ پننہِ اَمہِ تقریٖرُک آغاز کوٚر، تَمہِ ساتہٕ ٲسِو تُہۍ مشغوٗل کتھ سۭتۍ؟ کتھ سۭتۍ؟ ہے، ییٚتہِ چھِ أڑۍ ونان، دپان، بتہٕ کھٮ۪نہٕ وِزِ چھِنہٕ سلام، تہٕ وۄنۍ کتہِ بوٗزِو تُہۍ ارشاد صٲبُن تقریٖر؟ مگر یہِ تقریٖر کوٚرُم اَمہِ موٗجوٗب، اگر نہٕ تُہۍ ٲسِو بوزان، یہِ باقٕے یہِ سورُے اعلام تہٕ سورسز چھِ، یِم چھِ ریکارڈ کران، مُمکِن چھُ سوشل میڈیا پٮ۪ٹھ بوزِ کانٛہہ، دی ہدایت کٲنٛسہِ رۄبِ ذوالجلال۔ سانہِ کامیٲبی خٲطرٕ چھُ تیُتُے کٲفی۔ اللہ تعالیٰ تھٲیِن تۄہہِ سارنٕے صحت و عافیتس منٛز۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔